پرٛٮ۪تھ أکِس مُتعلِق لیکھِو پانٛژھ پانٛژھ جُملہٕ۔ پٲٹھۍ کیوٚم، کِرم کش، پوٹ۔ پٲٹھۍ کیوٚم پانٛژھ جُملہٕ چھِ۔ گۄڈٕنیُک، پٲٹھۍ کیوٚم چھُ اکھ فٲیدٕ منٛد زُو زاتھ۔ دوٚیِم، یہِ چھُ سفیدی مٲیِل رنٛگہٕ آسان۔ ترٛیٚیِم، جسم چھُس پوٚتُر آسان۔ ژوٗرِم، تُلہٕ پن چھُ أمۍ سُنٛد خوراک۔ پوٗنٛژِم، پننہِ لالہٕ سۭتۍ چھُ سُہ أنٛدۍ أنٛدۍ گوٚژھ ییران۔ کِرم کش پانٛژھ جُملہٕ چھِ۔ گۄڈٕنیُک، پٲٹھۍ کیٚمۍ رچھن وٲلِس چھِ کِرم کش ونان۔ کِرم کشس چھےٚ پٲٹھۍ کیٚمۍ رچھنہٕ خٲطرٕ واریاہس کالس محنت کرٕنۍ پٮ۪وان۔ ترٛیٚیِم، تٔمِس چھُ یِمن ہٕنٛدِ خٲطرٕ تُلہٕ کُلیو پٮ۪ٹھٕ پن اَنُن پٮ۪وان۔ ژوٗرِم، تقریباً چھُ سُہ 1.5 رٮ۪تس یِہوٚے عمل جٲری تھاوان۔ پوٗنٛژِم، سُہ چھُ پٲٹھۍ کیٚمۍ سٕنٛز گۄژھ تاپناوان تہٕ پتہٕ باپٲرِس کٕنان۔ پوٹ پانٛژھ جُملہٕ چھِ۔ پٲٹھۍ کیوٚم یۄسہٕ لال ٲسہٕ کِنۍ ترٛاوان چھُ، تتھ چھِ پوٹ یا ریشم ونان۔ دوٚیِم، پٲٹھِس چھِ قٕسما قٕسم پلو پۄشاک ووننہٕ یِوان۔ ترٛیٚیِم، کٔشیٖرِ ہٕنٛدِس پٲٹِس بنٲومٕتۍ چیٖز چھِ درُس عالمس منٛز مشہوٗر۔ ژوٗرِم، پٲٹِس سۭتۍ چھِ کٔشیٖرِ ہٕنٛدۍ واریاہ لوٗکھ وابستہٕ۔ پوٗنٛژِم، سرینگرس منٛز چھُ امیُک اکھ بوٚڑ کارخانہٕ یتھ ریشم خانہٕ ونان چھِ۔